چھُ وازٕ کٲم کران. تِم سا یَتھ تُل وَستا ڈَکَن، یَتھ منٛز کیٛاہ ویرایٹی بَنووُتھ ژٕ؟ یہِ چھُ ماز، یہِ ہیٚکِو تُہۍ وٕچھِتھ. اَمہِ پَتہٕ چھِ اَسہِ بَناوٕنۍ بِریانی. یہِ گٔے سٲنۍ بِریانی تَیار تہٕ وۄنۍ کَرِ سون وۄستہٕ بِریانی شیرُن سٹاٹ، وۄنۍ کھٮ۪مو أسۍ. اِرشاد احمد، یہِ گوٚو نصیٖر احمد چھُ اَسہِ وازٕ. محمد اشرف چھُ بِلکُل اُکنُے وٕچھان، یہِ چھُ کھٮ۪نہٕ خٲطرٕ ریڈی، کیٛازِ کھٮ۪نَس چھُ یہِ برونٛہہ.